میرے سواگت، ویلکم، ہوننگ چھُسے ییٚتھۍ چینلن منٛز۔ میرے آن لاین کلاسن منٛز چھِ بچہِ زیادَے پہم یلہٕ گژھان۔ ؤلِو بوزو یہِ ماسٹر کیٛاہ چھُ ونان۔ میتھ پیپرس منٛز اوس لیکھُن "Find the value of x"، تتھ منٛز چھُ لیکھان سر "بے ایمان نکلی، بے وفا نکلی"۔ بیٚیہِ چھُ یِمو تماکہِ، مےٚ باسان، کوینٹل کھنٛڈ چوٚمُت آز ؤرِیَس۔ ہاں، پتہٕ اوسُن لیوٗکھمُت "اچھا ہوا صنم تم بے وفا نکلے، وفادار تو کتے ہوتے ہیں"۔ اے بابا لعنت ژےٚ بابا خدا۔ کیٛاہ نمبر دِمہٕ بہٕ أمِس؟ ہاں، تُہۍ چھِو وٕچھان کم شاعری چھُ لیکھان۔ یہِ بچہٕ اوس رٹُن، أمِس ٲس ہٮ۪مہٕ کھالنہِ پٔتۍ کِنۍ لورِ سۭتۍ۔ میٲنِس پیپرس منٛز چھُ لیکھان "سر آپ تو اپنے ہو، 101 روپے میں کر دو ایڈجسٹ اب"۔ أمِس أکِس اوس صُبحٲے گوٚہ کرنہٕ وِزِ تیزاب آب دیُن، پتہٕ اوسُس دپُن، "اَمے سۭتۍ کر ژٕ آز ایڈجسٹ۔" وۄنۍ پتہٕ بیٚیہِ چھُ پرٛٮ۪تھ پیپرس منٛز لیکھان "پاس کرن والے نو 101 روپیہ انعام"۔ سالے کو بم سے اڑا دوں گا، ایک بار ہاتھ میں آ جائے تو۔ یِژھ ترٛٹھ چھِ أمۍ ژھٕنمٕژ۔ آتنک مچا رکھا ہے۔